ہو ٹاٹھۍ۔ کیٛاہ ہو؟ وۄتھ بہٕ ہا گژھان یہِ باوان ہیوٗ کُنسٕے زٔنِس۔ وۄتھ تھوٚد۔ شبیا؟ مے ہوت چھُ باسان کہِ ژےٚ تہِ۔ ژٕ وَن تہٕ مےٚ یِہوٚے سکوٗنا ہیوٗ، نو؟ تو کیٛاہ ہو؟ مےٚ آو کوٚڑ کنو واش۔ او ہو ہو ہو۔ اَکہِ دۄہ ٲس گژھان رانی ہِنٛز کرٛٮ۪کھ، بیٚیہِ دۄہ ٲس روحی ہِنٛز گژھان، ہتو، بیٚیہِ شُرۍ۔ بہٕ چھُس دَپان، یہِ کٔمۍ ووٚنمُت 1947 منٛز گٔے آزٲدی؟ مےٚ وٕچھ راتہٕ پٮ۪ٹھ آزٲدی۔ بابا باسے ینہٕ پٮ۪ٹھ رانی تہٕ روحی ییٚتہِ فرار گٔے۔ اہن، اَدٕ کیٛاہ، مےٚ وٕچھ یہِ تَنہٕ پٮ۪ٹھ آزٲدی۔ تِمو یی نہٕ، تِم آسہِ نَے پکان۔ بوٗزتھا؟ مگر شبیا، اکھ کتھ وَنے۔ وَنہٕ زٕ۔ ییٚتہِ مےٚ باسان، یہِ ہسا یہِ کُنیر ہیوٗ، نو؟ ژٕ کیٛاہ وَنان؟ زَن نا ییٚتہِ کٕہٕنۍ، ییٚتہِ نا مَزَے۔ چھُنا صلاح، أسۍ کَرو کٲم اَکھ۔ زٕ۔ ژٕ کر أمِس طلاق جی فون، او۔ ژٕ وَنُس أمِس ٹٲٹھِس کِس وٕچھ کُنہِ جایہِ زنانہِ پاوا۔ ہتا کیٛاہ گوٚوُے؟ کیٛاہ؟ سۄ گٔیی مالِن، سۄ چھے نہٕ یاد۔ آ، تو دَپ سۄ چھے مالِن، تو وٕچھ تو۔ سۄ والی ترٛٹھ پھٔٹ او، اورٕ آز چھُنا بدل، آز چھُ کالُک بتہٕ نَے روزان یاد۔ ژٕ پینایکھ مےٚ تہِ چوب، بوٗزتھا؟ او، گژھان غفلت گژھان۔ کیٛاہ غفلت چھے گژھان؟ غفلت، یہِ گٔیا غفلت؟ ہو، ترٛان نِندٕر چٲنی۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ تُہۍ چھِو شیٚہجارس بیٖٹھمٕتۍ، خٲرٕے چھو؟ کوٚڑُتھ کنن واش۔ کرو طلاق جی فون۔ تہٕ کیٛاہ، یہِ اوسمُت سورُے خوابٕے بیٚیہِ، نو۔ ٹٲٹھ صٲب، تُہۍ چھِو شیٚہجارس بیٖٹھمٕتۍ نا؟ ادٕ کیٛاہ لگہِ ہا ؤنِتھ، کُس سکوٗن اوس، کُس سکوٗن اوس۔ بچپن سورُے خواب پھُٹرووُتھ ژےٚ۔ نو، مےٚ کیٛاہ کوٚر ٹٲٹھ صٲب؟ ہاے، وۄنۍ کیٛاہ وَنَے، ژےٚ کیٛاہ کوٚرُتھ؟ پھُٹراو وۄنۍ۔ ژٕ وَن تہٕ مےٚ، رانی کَتہِ؟ رانی کَتہِ؟ سۄ آیہِ بِہِتھ مالنہِ۔ نو، بہٕ ژےٚ دوٚپُتھ صُبحن ییٖزِ سُلے۔ وۄنۍ تٔمۍ دِژ بیٛاکھ نایٹا تہٕ اَتھ منٛز کیٛاہ چھُ؟ پانَس تام دوٗر کیٛازِ تہِ یہِ گوٚو چھُس، نہ ظُلُم؟ تٔمِس چھا چٲنۍ پٲٹھۍ کۄلہِ اَپارِ کیٛاہ، یہِ کُس ظُلُم یہِ چھُ؟ گوٚو نۄشہِ سۭتۍ ظُلُم۔ کُس ظُلُم؟ گوٚو نا ظُلُم؟ کیٛازِ؟ مےٚ دوٚپُتھ، ژٕ گٔے زِ سُلے تہٕ سُلے ییٖزِ۔ اَدٕ ژےٚ کَتہِ وۄنۍ کیٛاہ؟ آیے أسۍ وۄنۍ پوٚز وَلَے ووٚن مےٚ، وَلَے۔ ییٚتہِ چھِ کٲم تہٕ بَتہٕ کُس اَدٕ رَنہِ؟ تٔمۍ مےٚ کٔر WhatsApp-س پٮ۪ٹھ میسیج، دوٚپُن، مےٚ دوٚپ، ییٚمۍ ٹٲٹھ صٲبَن دوٚپنَم، ژٕ بِہزِ رٮ۪تَس کھنٛڈَس، ییٚتہِ چھِ کٲم زیادٕ۔ نہ، مےٚ ووٚنُس نہٕ رٮ۪تَس کھنٛڈَس بِہزِ۔ مےٚ ووٚنُس، یہِ ہسا یہِ اورٕ یِکھ، پَتہٕ گژھو أسۍ رٮ۪تَس کھنٛڈَس۔ تٔمۍ چھُ اَدلہِ بدل بوٗزمُت۔ ژےٚ تہِ ووٚنمُت اَدلہِ بدل۔ ژٕ وَن تہٕ مےٚ، ژےٚ نَے اوٚنُتھ سۭتۍ وۭتۍ کِہیٖنۍ، ژۄچہِ ڈَبہ نَے اوٚنُتھ۔ تُہۍ شِکَس لَدان یورٕ نِیامو کیٛاہ نمکی ڈَبہ، نمکی ہا کھٮ۪مہو ٹٲٹھۍ صٲب بہٕ اَتے نُن چایہِ مےٚ سۭتۍ۔ نِیا یورٕ چٲنۍ شِکَس بٔرۍ بٔرۍ تہٕ تورٕ اَنہٕ ہاے ہا۔ آ، أسۍ چھا بٔڑۍ مٔہنی؟ ژےٚ چھے مالِنۍ بٔڑۍ مٔہنی، تِمَن چھُ سوٗزمُت خۄدایَن۔ تہٕ تَتہِ نَے کٕہٕنۍ پَتہٕ کیٛاہ گژھِ ہا؟ پَتہٕ روزِ ہا تیُتھُے خانَس منٛز ژۄچہِ ڈَبہٕ یوت۔ تھاو تۄہہِ مےٚ برونٛٹھ کَنہِ دِژ کرٛپرَس۔ مےٚ چھے ٲسَس منٛز یِمے چھِ گژھان۔ اَصٕل۔ رَلیوکھ نا ژٕ مٲلِس سۭتۍ؟ اَسہِ آیو کُس، لوگُتھ نا ہاکھ کھیوٚن ییٚتہِ؟ دَپان کُس مَزٕ آیو اَسہِ راتہٕ پٮ۪ٹھ، بوٗزتھا؟ ہو، لوگوا تۄہہِ وۄنۍ بیٚیہِ شور؟ ہڑو، راتہٕ پٮ۪ٹھ کریو کَنَن واش۔ ؤتھِو، کٔرِو کٲمہ کارا، ؤتھِو۔ وۄتھ۔ تُہۍ نہ حظ چھِو دِوان سکوٗن سان بیٚہنہٕ تہِ۔ کیٛازِ چھِ ژےٚ کھران؟ وردی چھَتھ نا لٲجمٕژ؟ لاگ نا، دِژمٕژ سکوٗل والیو۔ توتہِ چھِ بِچٲرۍ یِم گورمٮ۪نٛٹ وٲلۍ وردی دِوان، نو ٹاے۔ او ٹاے، یَتھ کیٛاہ لیکھِتھ یہِ؟ کیٛاہ؟ ڈیو کے آگے جیت ہے۔ چھُنہ؟ ہاو۔ السلام علیکم۔ یہِ چھُ پرٛانٮ۪ن ہٕنٛز کَتھ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ کیوں گنہ وارٕ یہِ دٔڑی؟ اہن سا، ٹھیٖکھٕے۔ اَصٕل پٲٹھۍ؟ ژٕ کَتہِ آز یور نٔے؟ اَسہِ ہے کٕنی تِم ژوٗنٛٹھۍ، اَسہِ نہ چھی۔ ہتے میون مۄکلو پروردگارس کُن شُکر کاربار کٔرِتھ۔ یُس گالا ویرایٹی اوس ؤٹ نا مےٚ یوٗز۔ ہتے ہاے ڈینسٹی مال ترٛٹھ۔ اچھا۔ وَلہٕ شبیر صٲب، ژےٚ چھُے گۄڈٕ خانٛدرُک تہِ مُبارک، شُرٮ۪ن ہُنٛد تہِ مُبارک۔ وعلیکم۔ یِم کیٛاہ ٹایٹ أمِس کیٛاہ خبر یہِ کیٛاہ آسہِ؟ ایٚکسپایر گوٚو وۄنۍ؟ ہتے نا، کیٛاہ گوٚو یہِ؟ مےٚ ما اوس أمِس پرٛژھمُت؟ أمِس ہے چھِ میانہِ گرِ دعوت، ژےٚ آے لگے۔ دعوت؟ دعوت؟ دعوت ہو۔ وَن ژٕ۔ یہِ کَتھ خوشی منٛز؟ اَکھ کَتھ وَنے۔ روہی، روہی وَن، ترٛیش دام اَن أمِس۔ نو، رُک اَنہِ نا۔ اَکھ کَتھ وَنے۔ ژےٚ آے پَلہِ لوسوٕنۍ جوٲنی یَپٲرۍ۔ أمِس چھِ وارٕ کارٕ روہی ہٮ۪تھ سال۔ روہی ہٮ۪تھ سال۔ ہتے تیٚلہِ کیُتھ دۄنوٕنی بٲژَن۔ اچھا۔ ٹٲٹھۍ صٲب۔ ہتے یہِ روزِ ہا پَتھ، ژےٚ کیٛاہ گوٚوُے بیرَب دَر؟ گۄڈٕ گوس بہٕ۔ آ، گۄڈٕ گوٚو غنی، مےٚ وَن تہٕ رانی کَتہِ؟ تٔمِس تہِ ؤنۍ زِ، سۄ تہِ چھِ سالَس۔ رانی چھِ گٔمٕژ، یہِ ہسا یہِ، مالیُن۔ مالیُن چھےٚ گٔمٕژ؟ دوٚپمَے روہی کَتہِ؟ دوٚپمَے نا، سۄ چھِ نٮ۪بر کُن۔ ہتے مگر وۄنۍ ییٖزیو ضروٗر۔ ضروٗر یِمو۔ وۄنۍ روہی، اوے۔ وَلَے، وَلَے، دعوتس ہے چھُ گژھُن، پَکہِ جلدی۔ آز نہ چھِ ژےٚ کیٛاہ گوٚے، کٔرۍ نہٕ کامہِ ژور۔ نہ، أسۍ ہے یِمو ژیٚے سۭتۍ۔ ہتے کیٛاہ گوٚے بیرَب دَے مے سۭتۍ؟ ہو، ٹھیٖک۔ اوے۔ دوٚپمَے کَتہِ گوٚو دعوت؟ دعوت گوٚو مالنٮ۪ن چانٮ۪ن، بیٚیہِ ژےٚ۔ دوٚپمَے دعوتس چھُ گژھُن۔ وٕنکٮ۪س آو آفر۔ صحیح، صحیح۔ دوٚپمَے شبیٖرا، یہِ کَتھ چھُ آفر؟ یہِ چھُ ایئرٹیلَس کِنہٕ جِیوَس؟ ہے، روہی گوٚوُے کیٛاہ ژےٚ؟ ہے، یِمَن کَنَن کَرنٲوۍ زِ تَپٲری علاج۔ أمِس کیٛاہ گوٚو یِمَن کَنَن؟ ییٚلہِ کھیوٚوُکھ تہٕ یِم چھِ کھٮ۪وان تَتہِ پالک۔ اَدٕ کیٛاہ گژھِ؟ تۄہہِ شبیٖر صٲب، اَکھ کَتھ بوٗز تہٕ أسۍ ہے نیرو۔ ہتے گٔژھِو کوٚت؟ تُہۍ چھِو بَٹوار۔ گۄڈٕ بوز۔ یہِ چھُے مُبارک ژےٚ۔ یہِ چھُے مُبارک۔ اچھا، گوٚو ٹھیٖک۔ یہِ گٔر دیٖزِ مےٚ نِشان۔ ژٕ کیٛاہ گوٚے؟ پَکھ۔ ہتا آز کَتہِ؟ بوز، أسۍ کھٮ۪مو وٕنکٮ۪ن ژَروٕنۍ بَتہٕ، پَگاہ کھٮ۪مو یَس پالک تہٕ ہتا آز نہ چھُنہٕ سال، ژےٚ کیٛاہ گوٚے؟ بیٚہہ ژٕ، ژےٚ مےٚ تاو مےٚ رٔٹمٕژ۔ مےٚ کَتہِ ووٚن آز چھُ سال؟ مےٚ دوٚپ أزکہِ پٮ۪ٹھَے پَکو۔ فِلحال بیٚہمو أسۍ، کَرو تیٲری۔ ہتا کٔمۍ تاو مےٚ رٔٹِس، بہٕ ہے آیُس۔ وۄتھ ٹاٹھے۔ چھُ بَٹوارِ دۄہ یُن، ژےٚ کیٛاہ گوٚوُے؟ بَٹوار۔ وۄنۍ کیٛاہ زٕ دۄہ وٕنۍ؟ ہتا وٕنہِ آزے ژٔنٛدٕروار چھِ، وٕنہِ بوموار، بودوار، برٛٮ۪سوار۔ ہتا کٔمۍ تاو مےٚ، وٕنہِ چھِ 7 دۄہ۔ تَتہِ چھِنا ویری دِنۍ، سُہ دِمو نا أسۍ۔ أسۍ ہے پانَے۔ ژےٚ کَتھ مجبوٗری مٲنی اَنٕنۍ؟ اَسہِ دِ تَپٲرۍ تہِ کامہِ دۄہ۔ ہتا مےٚ چھِ گیس بُخٲرۍ أنمٕژ، ژےٚ کیٛاہ کَری ویری دِنۍ، ویری چھے دِنۍ۔ بیٚیہِ ژھۄپہٕ کٔرِتھ۔ نہ، أسۍ ہے اَنو یِمو گیس مہ تُلو أسۍ۔ تور نہ ییٖزیو نہٕ۔ ہتا تھٔمو یِیِو۔ نیر، نیر۔ مگر بَٹوار۔ بَٹوار۔ آ، بَٹوارِ دۄہ۔ مگر اَکھ کَتھ وَنے، یہِ نہٕ ژھٔڑی یِیِو تَتہِ، یہِ چھِ مےٚ عزتہٕ دار پٔژھۍ۔ مےٚ چھُے کوٚرمُت تمامَن سال۔ پَرواے چھُنہٕ کِہیٖنۍ۔ اچھا، مےٚ چھےٚ اِجازت؟ نیر۔ بَٹوارِ دۄہ چھُس بہٕ پرٛاران 6 بَجے۔ لوٚت کَر ژٕ، بہٕ یِمہٕ ژےٚ سۭتۍ، یِم یِن پَتہٕ وۄنۍ ییٚتہِ۔ ہتا نہ کوٚت یِن مےٚ سۭتۍ؟ بہٕ دِمے وٕنہِ زَچَن پَچَن تہٕ بہٕ دِمے یہِ کٔمیٖز اَتھَس کِتھ، ژھِٹھ کیٛاہ چھَتھ لٲجمٕژ؟ بے رَب دہ۔ ژےٚ کَرناوَے بہٕ تَلہٕ پٔتۍ شلہ گانی۔ یِتھ پٲٹھۍ نہٕ ییٖزِ، یہِ ما پٔتۍ لَٹہِ کیٛازِ ژٔجِکھ اَپٲری؟ ہتے کَتھ بوز، یَتھ کرنہِ چھِ ڈیکَس پرٛٮ۪س، ہیٖرو ہیوٗ ییٖزِ۔ یہِ نہ روٗہی آسہِ یہِ مان ژٕ ریٖلٕے۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ پانہٕ وٕچھ۔ وۄنۍ چھِم ژَلان سَتَن سَتَن شہرَن۔ یَس، ٹاٹھیا۔ یَس، یَس۔ زَن وٕچھتو۔ یہِ چھِ طلاق جی نیران۔ یہِ ہو گوٚو دارِ کِنۍ أہٕنٛز یُن۔ آ، مگر یہِ چھُے نہٕ مِس کَرُن کینٛہہ۔ میٛٲنۍ میٛادَن ناو چھُنہٕ یہِ ہسا یہِ وازوان وٕچھمُت۔ بہٕ کَرے BPLُک فاینل مِس، مگر یہِ کَرے نہٕ بہٕ سال مِس کینٛہہ۔ ژٕ وٕچھ زِ تَتہِ آسہِ زَن پرٛون سُہ غنی ژَپَل کھٮ۪وان۔ آ۔ یِمَن گژھِ تَتھ گامَس گژھُن یہِ ہسا یہِ بَتہٕ سختی یِنۍ۔ مگر أسۍ کھٮ۪مو تَمہِ آیہِ، اَسہِ گژھِ گام دعوت دیُن۔ چھا بَتہٕ ٹھیٖک؟ سختی گژھِ یِنۍ۔ اَوا۔ ژٕ وٕچھ۔ وۄنۍ چھُ علاج۔ غنی ژَپَل یی پانَے تور اَکھ کَتھ کھیٚنہِ۔ وَنَے نا بہٕ؟ مےٚ آو یِہوٚے ہٮ۪کَتھ ہِش۔ اَوا۔ سالَس سۭتۍ ہیوٗ۔ نیر کر وۄنۍ کامہِ ژور۔ کیٛاہ کامہِ ژور؟ وٕچھو اورٕ ما آسی کٲمہ وٲمہ۔ آ، اَسہِ کَتھ کٲم؟ أسۍ روزو فِلحال یِمَن دۄن ترٛٮ۪ن دۄہَن فاقے، پَتہٕ یی مٲل تہِ۔ آسا تُل بہٕ چھا ٹھیٖک؟ شۄنٛگَے، ہاں؟ تُل، ترٛاو لَر۔ ہاں، بسان کتہِ چھِ یہِ طلاق جی؟ گاڑِ 14 پیٚیہِ مےٚ بدلاونہِ۔ یہِ گٔیا دعوت کھیٚنۍ؟ تھوٚوُتھ ہے آ، دوستو۔ مےٚ کۄٹھٮ۪ن مۄکلیو رس، پتہٕ کیٛاہ بتہٕ کھٮ۪مہٕ بہٕ اَتہِ؟ بہٕ چھُس دپان توتہِ ٲسۍ أمۍ شُرۍ تھٲومٕتۍ گرے۔ روہی، وۄنۍ گژھوا ژھڑوٕے اَتھو، آ، ییٚتٮ۪ن تُلو کینٛہہ؟ ؤلِو حظ، تُلو ییٚتٮ۪ن کینٛہہ۔ السلام علیکم۔ ہے، ٹھیٖکھٕے چھُکھا؟ ٹھیٖک چھُو، اَصٕل پٲٹھۍ؟ صحت چھا حظ ٹھیٖک؟ اَوا، لگے ٹھیٖک۔ جناب، حُکُم۔ مےٚ وَن تہٕ، یہِ طلاق جی چھا یَپٲری بسان؟ آ، سۄ چھِ یَپٲرۍ، یورٕ نیرِتھ چھِ دٔچھُن بٕتھِ۔ اچھا، اچھا۔ اَوا۔ بلاے لگے، اَسہِ اوس وۄنۍ تور نیُن کینٛہہ نا۔ اَوا۔ اَتہِ تھاو تہٕ کینٛہہ مالا والا۔ کیٛاہ چھُ نیُن، ژٕ وَن۔ نہ، گۄڈٕ تھاو مےٚ پیٖنٛتۍ، اہم، بہٕ کِتھ پٲٹھۍ تُلہٕ؟ کۭژاہ بٔڑ پیٖنٛتۍ؟ ییٖژاہ بٔڑ چھا نیُن؟ ہتا یارٕ، مےٚ چھا طلاق جی، مےٚ چھا پیٛاو نیُن؟ تیٚلہِ کیٛاہ چھُے ژےٚ نیُن؟ آ، مےٚ دِ لۄکُٹ پہن ڈبہٕ۔ کَمہِ آیہِ، لگ بگ کَمہِ آیہِ؟ تھاو تہٕ یہِ۔ آ، یَتھ منٛز کیٛاہ واتہِ؟ اَتھ منٛز واتہِ چِنٛگَم ژور تہٕ بِسکوٗٹ۔ آ، سُہ چھا کم؟ نہ، تیُتُے کَتہِ نِیہِ سا؟ ہاں، سُہ چھُ شیٚپِتھ، سُہ چھُ کم۔ اَسے یہِ سۭتۍ اوس، تہِ مۄکلیو وَتہِ۔ واللہ۔ آ، کم گاڑِ پیٚیہِ بدلاونہِ، 14 گاڑِ۔ تھاوُن ییٚتھۍ منٛز کینٛہہ، تھاوُس گوجہِ پٔٹی ووجہِ پٔٹی۔ باسہِ ژےٚ سُے سُے تھاو ژٕ یَتھ منٛز تہٕ بَرُس۔ تھاوُس نوٚم، اَتھ تہِ تھٲیزِ گۄڈٕ گاسہٕ وار تَلہٕ۔ ٹھیٖک۔ ہے، روہی جان، ژٕ تہِ وَن کیٛاہ گژھِ نہ، وۄنۍ ٹھیٖک؟ کیٛاہ ٹھیٖک، یہِ وۄنۍ ٹاٹھ صٲبَس ٹھیٖک باسہِ۔ نہ، وۄنۍ یہِ وۄنۍ گَرِ کِس زِٹھسٕے باسہِ تہٕ تی تھٲیِو۔ نہ حظ، یہِ تُلہِ یِہوٚے۔ ٹھیٖک، ٹھیٖک۔ وۄنۍ تھٲیزِ بیٚیہِ تھاوو سا کینٛہہ؟ ہاں، مےٚ باسان ییٖژ ہن گٔے۔ درٛۄجر ما گوٚو؟ نہ، زیادَے پَہَن چھُ تہٕ تُل وۄنۍ ٹھیٖک چھُ۔ نہ، نوٚم زٕ کَڑہوس واپسٕے۔ شیٚبیا، زیادٕ ما گوٚو؟ ہاں؟ 50% چھُے فری۔ وۄنۍ کیٛاہ گژھٮ۪س اَمہِ کھۄتہٕ آسُن؟ اَتھ تہِ کھٮ۪مو وَتہِ وَتہِ أڑۍ زٕ۔ اَوا۔ ٹاٹھ صٲب، مےٚ باسان بالٹیٖن تہِ نِموس۔ کَتھ کیُتھ؟ مےٚ دوٚپ لَگٮ۪س مےٚ ضوٚرَتھ، پَلو وَلو آ، ژےٚ چھے پننِس کھٮ۪نَس کُن نظر۔ ییٚکیٛاہ چھے کران فون۔ ہے، طلاق جی، ژٕ وَن تہٕ مےٚ، ژےٚ کوٚت أنِتھ أسۍ؟ طلاق جی۔ ہے، ژےٚ کَتھ اَنٛدَس أنِتھ؟ ژےٚ ما تھوٚوُتھ یہِ ٲکھِتھ، کوٚرُتھ اَسہِ سۭتۍ یہِ مذاق؟ ژےٚ چھا پَے، ژےٚ اوٚنُے مےٚ گِفٹ نا؟ گِفٹ؟ او، ژٕ گژھکھ خۄش گژھٕنۍ۔ یے کیٛاہ آوُس؟ یے کیٛاہ؟ آے، ژےٚ تُلُتھ اَسہِ ٹٮ۪نشن زیادٕ۔ یہِ گٔیا دعوت۔ پونٛسہٕ؟ وَلہٕ حظ، پَتہٕ اورٕ دِیِو، کینٛہہ چھُنہٕ پَرواے۔ تی؟ آ، ژٕ گژھکھ مےٚ آسُن پننہِ گامہٕ دُکاندار۔ اچھا۔ آ، ژےٚ چھی اَصٕل لَگیو نظر۔ نہ، نظر ہے چھے مےٚ صاف چانہِ درٛے۔ بیٚیہِ نرم۔ پٔکِو۔ بیٚہہ سا ہے۔ کیٛاہ؟ ژٕ وٕچھ شانتی کیٛاہ چھِ ییٚتہِ۔ یِمن اوسُے میونُے اَزر ووٚن، وۄنۍ کیٛاہ چھِ ژھۄپہٕ دَب کٔرِتھ بِہِتھ؟ غنی، ہتو غنی، مےٚ دَپیٛاوُے نا بہٕ کَڑٕ رٲژٕ زٕ، نو کُس بَلاے مانہِ ہے؟ نہ ییٚتے قُلُف، نہ گٔے کوٚت؟ مےٚ باسان گاسَس آسن گٔمٕتۍ۔ نہ وَلہٕ وۄنۍ، وۄنۍ کیٛاہ گژھٮ۪کھ؟ گٔژھتن ییٚتٮ۪ن، بہٕ پرٛارَکھ نہ ییٚتنٕے۔ خبر کیٛاہ دٔلیٖل، بہٕ چھِ یِم شُرۍ کھٲلِکھ یور، یِمن چھِنہٕ کانٛہہ کارٕبارا۔ ییٚتہِ دِ نظر، ییٚتہِ کِژھ چھِ گانٛد ؤژھمٕژ۔ ہتے یوٚتُے چھُ پَژھٮ۪ن یُن، ییٚتہِ چھِ غنی ژَپلِنۍ فیملی دعوت کٔرمٕژ، تَلاک جی۔ کیٛاہ گوٚو، کیٛاہ گوٚس، کیٛاہ گوٚس؟ مگر یَپٲرۍ گوٚو ٹایم تہِ، یِم کیٛازِ آیہِ نہٕ؟ ہتے یہِ چھُ۔ او ٹاٹھیا، بہٕ ہا چَمَے گۄڈٕ جوٗلہٕ، او ٹاٹھیا۔ ہتا، تَلاک جی، أمۍ پھٕٹراوٕے ہیٚڑٕے۔ وَلہٕ ٹھنٛڈٕے۔ بہٕ چَمہٕ گۄڈٕ جوٗلہٕ۔ ژےٚ نا چھُے عزتس سۭتۍ کھۄیی نو۔ السلام۔ ہے، تَلاک جی، بٔسِتھ نو۔ اصل پٲٹھۍ سلام کرے۔ السلام علیکم۔ How are you, Ghani? ٹھیٖک، اصل پٲٹھۍ۔ تَلاک جی، ٹھیٖکٕے ہے؟ ہتے اصل پٲٹھۍ۔ کیٛاہ گوٚو؟ تھاو وۄنۍ۔ پھیران اوس۔ لول رُستی نال مٕتۍ، تُہۍ ٲسوٕ ٹھیٖک پٲٹھی؟ آ، ٹھیٖک۔ تُہۍ ٲسوا ٹھیٖک؟ اَدٕ شُکُر پروردگارس کُن، مےٚ نا پَژھٕے یِوان۔ ژےٚ وَنیو مےٚ، ژٕ مہٕ دِ تکلیٖف، أسۍ یِمو ژیٚے سۭتۍ۔ مونتھٕے نہٕ تَمہِ ساتہٕ۔ اَدٕ تَنہٕ پٮ۪ٹھے گٔے آز تامَتھ 7 دۄہ، ژےٚ کیٛاہ گوٚوُے 8 دۄہ؟ او باسان، یہِ، اَتھ کیٛاہ چھُ دۄہ باسان، گگر زامن؟ اَتھ چھا بٔڑ دۄہ؟ دَپان کٔڑ نٔر مےٚ مُلا۔ گوٚبے اوس پٮ۪ٹھَے، پیٚیہِ ژھانٛڈٕنۍ، معلوٗم کوٚر ہَتَن جایَن۔ پیوٚو ٹاٹھ۔ باقٕے ٲسوا ٹھیٖکٕے؟ ہَتے شُکُر۔ نہ، یہِ چھُ آسان سِکرِٹ۔ ہتے نو، مےٚ دوٚپ بہٕ وٕچھِ یہِ کیٛاہ چھُ۔ پتہٕ پہم، پتہٕ پہم۔ باقٕے ٲسکھا ٹھیٖکٕے؟ الحمدللہ۔ اصل پٲٹھۍ۔ تہٕ توتہِ دِمس اکھ نہ، نہ، پتہٕ، پتہٕ۔ یِم کتہِ چھِ گرِ؟ تَلاک جی۔ اکھ مِنٹ، کیوں؟ گرِ کتہِ؟ ہتے تِم اپٲرۍ، ژےٚ کیوں کرنٕے گرِ؟ ژےٚ چھے مےٚ دِژمٕژ دعوت۔ بیٚہہ ژھۄپہٕ کٔرِتھ۔ ژٕ ما چھُکھ بیوٚن ترٛٲومٕژ؟ ہُہ ٹاٹھے، یہِ تہِ کر معلوٗم۔ نہ، کیٛاہ ترٛاوِ أسۍ بیوٚن؟ ہتو، یہِ نا أسۍ لڑٲے کرنہِ آسو أسۍ أمۍ۔ ژٕ دَپکھ ہُہ۔ روحی، وَلہٕ۔ یوکُن۔ اَدٕ کیٛاہ؟ ہو ٹاٹھیا۔ ہو۔ مگر تھٔکیو۔ تھو قیامت گٔے۔ بہٕ چھُس دَپان، بہٕ کَتہِ وَسَے گَرٕ لَگیو؟ شیبے، مےٚ باسان ٹٲٹھ صٲبَس لٔج بۄچھِ زیادٕ۔ یَتھ گامَس کیٛاہ وَنان ہو؟ مےٚ نا پَیی چٲنی دِرٕے۔ بہٕ نَے چھُس آمُتُے یور زانٛہہ۔ یَپٲرۍ۔ ٹاٹھیا باکڑ زانٛہہ۔ ہے روحی، کیلشَم دَوا ہَے؟ ٹٲٹھ صٲب، یہِ چھُنہٕ کیلشَم دَوا، یہِ چھُ گُلاب جل۔ گُلاب جامَن؟ ہے، یِہوٚے اوس۔ دوٚپمَو گُلاب جل، گُلاب جل۔ سُہ کیٛاہ گوٚو؟ یہِ چھُ لگان بٕتھِس وٕتھِس۔ بٕتھِس؟ تَلے آسہِ۔ اَمہِ سۭتۍ چھا رُت گژھان؟ خبر کیٛاہ چھُ گژھان، مےٚ نَے بوٗز نہٕ۔ اَتھ کَتھ تھوٚوُتھ؟ یَتھ چَندَس تَل یا یہِ یَتھ یہِ؟ بۄچھِ تہِ آلٲے۔ یہِ نٔوٕے ویرایٹی ہے کینٛہہ۔ یوٗت کال تَلاک جی اَنہِ کینٛہہ، تیوٗت کال کَرو ییٚمے سۭتۍ نوٚو۔ ٹھیٖک ہے چھُ۔ تَلے یِم وۄنۍ پاچہِ، ژےٚ کیٛاہ گوٚوُے؟ بیرا دِژے نہٕ ژےٚ چھی زانٛہہ یہِ ژَپ۔ اَکھ مِنَٹ ہے۔ ہَتہٕ اَتھٕے چھِ وٕنہِ ڈِوَنٕے نہٕ، کیٛاہ گوٚوُے؟ زَن ہے چھِ وٕچھمُتُے کینٛہہ۔ اچھا، بہٕ اوس اَتہِ زَن آو شُر کانٛہہ سۄے نِیہِ۔ تہٕ پَتہٕ؟ نہ تہذیٖب نہ کانٛہہ۔ أمۍ چھےٚ چایہِ شیٖٹ۔ شُرۍ والا چھُ۔ رَٹہِ گَنہٕ مٔنٛزِمَکھ۔ ہَتہٕ اَکٕے رَٹہٕ اَکُے گَنہٕ، بیرَب تہٕ یِمو چھِ یِمَن دۄن۔ ہَتہٕ کُسُے تاوَن گَنہٕ۔ ہَتہٕ یَپٲرۍ پیوٚو ؤسۍ۔ یَلہٕ درٛاو۔ ژےٚ کیٛاہ گوٚوُے؟ ہَتہٕ یَپٲرۍ پیوٚو ؤسۍ۔ ہَتہٕ یہِ چھُ یِمَن دۄن گَنہٕ۔ ہَتہٕ کٔمہِ تاونہٕ رٔٹۍ؟ مےٚ ووٚن اَوَے گَرِکٮ۪ن یِم تھاووکھ أسۍ الگ یور۔ تیٚلہِ چیٚیہِ نہٕ، أمِس چھُ ڈیٚوِ ہُنٛد زیادٕ۔ ہَتے ناے تہٕ پَتہٕ تہِ کوٗتاہ؟ گَنہٕ کٔمہِ تاونہٕ تَلہٕ أمِس شیٚبِر صٲبَس تہِ اَکھ دَم۔ ہَتہٕ یہِ کیٛاہ أنۍ مےٚ نہٕ گِلاس؟ مےٚ مۄکلو۔ تو ٹاٹھۍ، اَسہِ تہِ دیٖزِ ہا وۄنۍ دام کھنٛڈ ٹاٹھۍ۔ اَڑا وۄنۍ یِیو وٕچھان بِچار۔ کٔمہِ تاونن؟ تَلاک جی۔ کیٛاہ گوٚوُے؟ بیٚیہِ اَن ڈِو۔ اَدٕ وۄنۍ کیٛاہ اَنے ڈِو؟ مےٚ چھِ تھٲومٕژ گٲو کِس ترٛیش چکھٕ، ترٛیش بالٹیٖن اَنے بہٕ 20 لیٖٹرٕنِس ٹٮ۪پَس منٛز۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ یہِ چھُ جِن کِنہٕ یہِ چھُ اِنسان؟ ژَپَر۔ اَسہِ کیٛاہ، اَسہِ چھا وۄنۍ کینٛہہ؟ ڈاکن ترٛاو لٔتۍ، ہمسایو کھٔتۍ سلیپن۔